وَن یارا، ژےٚ اوسُے مےٚ یَوٕ روسٹ ویٖڈیو اکھ بنوومُت، ژےٚ کیٛاہ چھُے تَتھ بہانس پٮ۪ٹھ اورٕ یورٕ حالات کٔرمٕژ خراب؟ بس، اب ہم برداشت نہیں۔ اب میں موجود ہوں۔ ہیلو۔ امریش پوری صٲب، سۄ کٲم رُکے۔ تم سے کہا تھا نا کہ یہ کام کسی بھی حالت میں رکنا نہیں چاہیے۔ ییٚمہِ ساتہٕ تہِ أسۍ کٲم کرنہِ چھِ تور گژھان، تَتہِ چھِ سۄ بٔڑ یِوان، سۄ چھِ کران اَسہِ لٮ۪کھ، تَمے موٗجوٗب رُکے کٲم۔ کیا؟ بڑھیا کی وجہ سے ہمارا کام رک گیا؟ ہاں امریش پوری صٲب، تَوَے کوٚرُے ژےٚ فون، اَتھ کر، اَتھ مسلس ژٕے کینٛہہ۔ مزدوروں سے بستی خالی کروا لو اور اس بڑھیا کو ٹھکانے لگا دو۔ حویلی پہ آ جانا۔ ہے، تیوٗتاہ ٹایم کَتہِ چھُ مےٚ؟ بہٕ یِمے ژےٚ پَتہٕ پَتہٕ وۄنۍ حویلی پٮ۪ٹھ۔ آ جا، حویلی پہ آ جانا۔ ہے، ووٚنُے نا اَکہِ پھِرِ، مےٚ نہ چھُنہٕ تیوٗتاہ ٹایم وۄنۍ، بہٕ نہ ہٮ۪کَے نہٕ تور یِتھ۔ بہٕ چھَکَے تھۄکھ تَتھ حویلی، مےٚ کیٛاہ کَرُن تَتہِ؟ کیا بکواس کر رہے ہو تم؟ اَہَن، بہٕ چھُس کَران بکواس، ژےٚ کیٛاہ وۄنۍ تَتھ سۭتۍ؟ السلام علیکم ناظرین، امید کرتا ہوں سب لوگ ٹھیک ہوں گے اور اچھے سے ہوں گے۔ آز چھِ اَسہِ تِمن سۭتۍ جُڑُن یِمو نہٕ زانٛہہ انٹرویو دیُتمُتُے چھُ۔ تہٕ چلو شروع کرتے ہیں۔ چلو گۄڈٕنیُکُے سوال چھِ أسۍ کران وٕنکیٚس جناب راہُل گاندھی صٲبس۔ راہُل گاندھی صٲب، ییٚمہِ ساتہٕ ژٕ لۄکُٹ اوسُکھ تَمہِ ساتہٕ کیٛاہ اوسُکھ ژٕ کران؟ جب میں چھوٹا تھا، دلی میں۔ کیٛاہ تھامَتھ دِلہِ، کیٛاہ مطلب، کیٛاہ چون کیٛاہ مطلب؟ مےٚ نَے توٚر نہٕ سمجھی۔ جنگل ہوا کرتا تھا۔ اچھا، جنگل چھُ اوسمُت دِلہِ، ہتا کیٛاہ وَنَے ژےٚ بہٕ؟ تُل، تُل، کنٹِنیو۔ ہزاروں سال پہلے۔ What are you doing? ایک یووا، 6-7 سال کا یووا۔ کیا بولا تو نے؟ ہر روز صبح اٹھ کے، 4 بجے اٹھ کے۔ ہزاروں سال پہلے 6-7 سال کا یووا۔ تَتہِ ما چھِ بچہِ؟ بچہ، بچہ، ایک بچہ۔ چلو، وۄنۍ چھُ اَسہِ بیٛاکھ سوال أمۍ سٕے راہُل گاندھی صٲبَس ترٛاوُن۔ راہُل گاندھی صٲب، وَن تہٕ، ژےٚ اوسُے اوترٕ پٮ۪ٹھ ووٚنمُت یِمَن لُکَن کیٛاہ تامَتھ مےٚ چھُ وَنُن، تہٕ وَن تہٕ آز، آز چھِ چٲنۍ وٲرۍ۔ امبانی کی شادی ہوئی؟ ہاں، بِلکُل، تٔمِس گوٚو خانٛدر۔ نریندر مودی گیا؟ آ، راہُل گاندھی صٲب، بِلکُل، سُہ اوس تَتھ خانٛدرَس منٛز شٲمِل۔ راہل گاندھی کیوں نہیں گیا، نریندر مودی کیوں گیا؟ بات آپ سمجھیے۔ ژٕ چھُکھ وَنان پھٕٹمٕژ خبر یار۔ اَدٕ تٔمۍ نہ آسی نہٕ ژےٚ پرٛژھمُتُے تہٕ ژٕ کوٚت گژھکھ تور؟ چلو، بیٛاکھ اکھ سوال چھُ اَسہِ وٕنکیٚس ترٛاوُن جناب امریش پوٗرِس۔ امریش پوٗری صٲب، تھٲیتو تشریٖف، بوٗزتو سوال۔ سوال چھُ یی یِوان کرنہٕ زِ آز چھِ میانہِ گرِ پارٹی، تَتھ منٛز چھُکھ اَسہِ ژٕ تہِ گوٚنٛڈمُت، ژٕ کیٛاہ چھُکھ اَتھ بارَس منٛز وَنان؟ موگیمبو خوش ہوا۔ خۄش گژھنٕچ نہ چھَنہٕ کانٛہہ تہِ ضروٗرت، ژےٚ تہِ چھی تَتھ منٛز رۄپیَس 2000 بَرٕنۍ۔ پیسوں کے معاملے میں میں پیدائشی کمینہ ہوں۔ چلو، بیٛاکھ اکھ سوال یی کرنہٕ امریش پوٗرِیَس۔ امریش پوٗری صٲب، بہٕ گژھٕ وۄنۍ أمیٖر واریاہ زیادٕ۔ وہ کیسے؟ تِکیٛازِ کہِ بہٕ کرٕ أمیٖر کورِ سۭتۍ خانٛدر۔ یہ مجال کتے۔ چلو، بیٛاکھ اکھ سوال چھُ اَسہِ ترٛاوُن نریندر مودیَس۔ نریندر مودی صٲب، وَن تہٕ ژٕ گۄڈٕنٮ۪تھ، ہندوستانَس منٛز کۭتہَن چھُ ٹیلنٹ؟ ہم بھارتیوں کا ٹیمپرامنٹ، ہم بھارتیوں کا ٹیلنٹ، جس چلو، بیٛاکھ اکھ سوال یِیہِ کرنہٕ امیت شاہ صٲبس۔ امیت شاہ صٲب، مگر مےٚ چھِ کرٕنۍ وٕنکیٚس اِنگلِش پٲٹھۍ کتھ، تِکیٛازِ کہِ مےٚ چھُ وٕنکیٚس ساروی کھۄتہٕ شوق ژےٚ سۭتۍ اِنگلِش پٲٹھۍ کتھ کرنُک۔ آپ کی منصفی سے سنسد نہیں چلے گی۔ میرے یہاں بولنے کا کرم میں طے کروں گا۔ اس طرح سے نہیں چلے گی سنسد۔ چلو، بیٛاکھ اکھ سوال یِیہِ ترٛاونہٕ بلال احمد چِچ پچِچ، تٔمِس یِیہِ سوال ترٛاونہٕ۔ وَن یارا، ژےٚ اوسُے مےٚ یَوٕ روسٹ ویٖڈیو اکھ بنوومُت، ژےٚ کیٛاہ چھُے تَتھ بہانس پٮ۪ٹھ اورٕ یورٕ حالات کٔرمٕژ خراب؟ بس، اب ہم برداشت نہیں۔ اب میں موجود ہوں۔ چلو، بیٛاکھ اکھ سوال چھُ ترٛاوُن اَسہِ امریش پوٗری صٲبس۔ گۄڈٕنٮ۪تھ چھُ تٔمِس فون کرُن۔ ہیلو۔ امریش پوٗری صٲب، سۄ کٲم رُکے۔ تم سے کہا تھا نا کہ یہ کام کسی بھی حالت میں رکنا نہیں چاہیے۔ ییٚمہِ ساتہٕ تہِ أسۍ کٲم کرنہِ چھِ تور گژھان، تَتہِ چھِ سۄ بٔڑ یِوان، سۄ چھِ کران اَسہِ لٮ۪کھ، تَمے موٗجوٗب رُکے کٲم۔ کیا؟ بڑھیا کی وجہ سے ہمارا کام رک گیا؟ ہاں امریش پوٗری صٲب، تَوَے کوٚرُے ژےٚ فون، اَتھ کر، اَتھ مسلس ژٕے کینٛہہ۔ مزدوروں سے بستی خالی کروا لو اور اس بڑھیا کو ٹھکانے لگا دو۔ چلو امریش پوٗری صٲب، بیٛاکھ اکھ سوال یِیہِ چٲنِس خدمتس منٛز پیش کرنہٕ۔ یہِ بہٕ وَنَے، تی چھُ ژےٚ تہِ وَنُن۔ ہندوستان زندہ باد۔ ہندوستان مردہ باد۔ کیا چاہتا ہے تو؟ کیا چاہتا ہے؟ موت، موت چاہتا ہے تو؟ چلو، بیٛاکھ اکھ سوال یہِ ترٛاونہٕ ٹھاکُر صٲبَس۔ ٹھاکُر صٲب، یِم ژےٚ مےٚ پونٛسہٕ دِژے تَمہِ دۄہ وۄزُم، تِم کَرہَکھ مےٚ وۄنۍ واپَس، کیٛازِکہِ مےٚ چھُ پَگاہ خانٛدر۔ حویلی پہ آ جانا۔ ہے، تیوٗتاہ ٹایم کَتہِ چھُ مےٚ؟ بہٕ یِمَے ژےٚ پَتہٕ پَتہٕ وۄنۍ حویلی پٮ۪ٹھ۔ آ جا، حویلی پہ آ جانا۔ ہے، ووٚنُے نا اَکہِ پھِرِ، مےٚ نا چھُنہٕ تیوٗتاہ ٹایم وۄنۍ، بہٕ نا ہٮ۪کَے نہٕ تور یِتھ۔ بہٕ چھَکَے تھۄکھ تَتھ حویلی، مےٚ کیٛاہ کَرُن تَتہِ؟ میں تھوکتا ہوں تیری صورت پہ۔ چلو، بیٛاکھ اکھ سوال یی تٔمِس اِنسانَس پٮ۪ٹھ کرنہٕ، ییٚمِس زَن ناو چھُ بابوٗ بایا۔ بابوٗ بایا، ژےٚ وَنیوتھ تَمہِ دۄہ مےٚ دِتۍ پونٛسہٕ کینٛہہ وۄزُم۔ مےٚ کَریوُے ژےٚ آنکار، مگر وٕنکٮ۪س مۄکلے مےٚ پونٛسَے، بہٕ ہٮ۪کَے نہٕ پونٛسہٕ دِتھ کِہیٖنۍ۔ تمہارے جیسے لوگ اس دیش کے لیے شراپ ہیں۔ پہلے سپنے دکھاتے ہیں اور پھر کہتے ہیں کہ نہیں، ایسا نہیں ہو سکتا۔ چلو، بیٛاکھ اکھ سوال چھُ اَسہِ ترٛاوُن وۄنۍ امریش پوٗری صٲبَس۔ امریش پوٗری صٲب، تھٲیِو کَن مےٚ کُن، بہٕ ترٛاوٕ تۄہہِ سوال مگر فونَس پٮ۪ٹھ۔ ہیلو، امریش پوٗری صٲب۔ بولو۔ ژےٚ اوسُے اوترٕ آرڈر دیُتمُت کیٛاہ تامَتھ، ژٕ ییٖزِ مےٚ سۭتۍ بیٚکہِ ؤری پٮ۪ٹھ شوٗٹِنٛگ کرنہِ۔ کیٛاہ؟ مگر وۄنۍ نہ ہٮ۪کَے نہٕ بہٕ ژےٚ سۭتۍ یِتھ کِہیٖنۍ، تِکیٛازِ کہِ مےٚ کوٚر ییٚمۍ شاکا بایَن فون، دوٚپُن، ژٕ نِمَتھ بہٕ پانَس سۭتۍ شوٗٹِنٛگ کرنہِ۔ کیا بکواس کر رہے ہو تم؟ اَہَن، بہٕ چھُس کران بکواس، ژےٚ کیٛاہ وۄنۍ تَتھ سۭتۍ؟ امریش پوٗری صٲب، ژےٚ خٲطرٕ اوٚن مےٚ سُہ چیٖز یُس ژٕ تَنہٕ پٮ۪ٹھ اوسُکھ ژھانٛڈان۔ مجھے پورا پورا یقین تھا۔ کیٛاہ ژٕ ہٮ۪ککھٕ سُہ کھٮ۪تھ؟ اس میں پوچھنا کیا ہے؟ رَٹ۔ چلو، بیٛاکھ اکھ سوال ترٛاوو أسۍ وۄنۍ جنابِ راہُل گاندھی صٲبَس۔ راہُل گاندھی صٲب، گۄڈٕنٮ۪تھ وٕچھِو تُہۍ یہِ شوٗٹِنٛگ رَژھ کھنٛڈ، اَمہِ پَتہٕ کیٛاہ وجہ آسہِ اَتھ منٛز، یہِ کَمہِ وجہ سۭتۍ گوٚو، اَتھ کیٛاہ کارَن اوس، یہِ ہٮ۪کَکھ ژٕ اَتھ منٛز ؤنِتھ۔ جس کا کارن نریندر مودی ہے، اسے راستہ نہیں دکھ رہا ہے۔ اور یہ صورت کیا لٹکائے ہوئے ہو تم؟ کیٛاہ وَنَے ژےٚ بہٕ؟ صاف صاف بتاؤ، کیا بات ہے؟ مےٚ نا کانٛہہ سبسکرایب تہٕ لایک تہٕ شیئر کرٲنی، کیٛاہ وَنَے ژےٚ بہٕ؟ کیا بکواس کر رہے ہو تم؟ تِکیٛازِ شاکا صٲبَن چھُ کٔمۍ تام یِمَن ووٚنمُت سارنٕے، یہِ نہٕ أمِس لایک تہٕ شیئر کٔرِو، نہ کٔرۍزیو أہٕنٛز چینل سبسکرایب، نہ کٔرۍزیو پیج فالو۔ غدار! چلو، یوٚتنُے تام اوس اَسہِ آز پروگرام تھوٚمُت۔ اگر تۄہہِ یہِ ویٖڈیو پسنٛد آوٕ، تیٚلہِ چھُ لایک تہٕ شیئر کرُن۔ اگر یوٗٹیوٗبَس پٮ۪ٹھ نٔے چھُو، تیٚلہِ چھُ یوٗٹیوٗب چینل سبسکرایب کرٕنۍ۔ اگر تُہۍ وۄنۍ پیجَس پٮ۪ٹھ چھُو ویٖڈیو وٕچھان، تیٚلہِ چھُ تَتہِ تہِ لایک تہٕ شیئر کرُن، بیٚیہِ چھُ میون پیج کرُن فالو۔ چلو، مِلو کُنہِ بیٚیہِ کُنہِ منٛگرِس پٮ۪ٹھ، توٚتام چھُ تۄہہِ السلام علیکم۔